مٲدانس منٛز چھُ اوٗنٹی اکھ سۭتۍ، أمِس اوس ناو قصی نامی اوٗنٹنی۔ ییٚتہِ چھُوا سٲری؟ أمِس پٮ۪ٹھ چھُ جلوٕ رسول اکرم۔ اَتہِ دیُت خطبہ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ سبحان اللہ۔ سوار ٲسۍ أمِس قصی نامی اوٗنٹہِ پٮ۪ٹھ، اَتی لوگُکھ خطبہٕ دِنہِ رسول پاک صلی اللہ علیہ وسلم۔ نماز ادا کرنہٕ پتہٕ، سبحان اللہ، سبحان اللہ۔ اَمہِ پتہٕ دعا کرنہٕ پتہٕ، اللہ اکبر، اللہ اکبر۔ اَمہِ پتہٕ چھِ روانگی گژھان۔ توجہ تھٲیزیو یُکُن، کوکُن؟ مزدلفہ۔ ؤنِو سٲری، کوکُن؟ مزدلفہ۔ تَمہِ ساتہٕ، سبحان اللہ، غروب آفتاب پتے۔ ییٚتہِ چھُوا سٲری؟ ییٚتہِ چھُوا سٲری؟ آفتاب وسان ییٚمہِ ساتہٕ چھُ، اَمہِ ساتہٕ درٛایہِ مزدلفہ کُن نیوٗ تشریف جناب رسول اکرم صلی اللہ تعالیٰ علیہ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ مگر فضل بن عباس رضی اللہ تعالیٰ عنہ چھِ روایت کران، سبحان اللہ، اَتہِ عبادت کرنہٕ پتہٕ صبحٕچ نماز اول وقتس منٛز پران۔ اَتہِ چھِ صبح نماز اول وقتس منٛز کٔر ادا رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ درٛاے حضرت رسول پاک فرموونکھ، چُنِو سا وۄنۍ کَنہِ پھٔلۍ۔ کیٛاہ ؤنِو؟ کۭتیٛاہ؟ ستھ کَنہِ پھٔلۍ۔ مگر علماء دَپان 10 گژھن سۭتۍ تُلٕنۍ۔ 10 گژھن؟ علاوٕے پہن گژھن اَتھ بۄچھِ منٛز تُلٕنۍ، اَتھ بیگس منٛز تُلٕنۍ۔ اہن حظ، کیٛازِ؟ اگر ژےٚ کَنہِ پھوٚل لویُتھ، اگر سُہ بُتھِ حٲجِس کلس آو، یہِ پیوٚو مکروہ، یہِ چھُنہٕ وۄنۍ تھوٚد تُلُن، یہِ گوٚو مکروہ، لہذا یہِ آو نہٕ، گوٚو نہٕ ادا۔ سبحان اللہ۔ یا اگر ژےٚ اتھس منٛز کَنہِ پھٔلۍ ٲسی زالہِ مٔنٛزۍ پیوٚو اکھ پتھر، یہِ ہیٚککھ نہٕ تھوٚد تُلِتھ، یہِ تہِ گوٚو مکروہٕے۔ لہذا گژھن زٕ ژور پھٔلۍ علاوٕے۔ ستَے چھِ لایِنۍ، مگر اگر اکھ اکھ پیوٚو یا حٲج صٲبس کُن پٮ۪ٹھ پتھر پیوٚو، یہِ ہٮ۪کو نہٕ تُلِتھ کینٛہہ، یہِ چھُ مکروہ۔ لہذا گژھن زٕ ژور پھٔلۍ علاوٕے آسٕنۍ۔ سبحان اللہ۔ أسۍ کۄس تربیت دِژ حضرت رسول اکرم صلی اللہ علیہ۔ یا اَمہِ پتہٕ یِم کَنہِ پھٔلۍ چھُنہ ناوٕنۍ پننٮ۪ن صحابن، صحابو کَنہِ پھٔلۍ تُلِو۔ اللہ اکبر۔ اَمہِ پتہٕ چھُ جمراتس پٮ۪ٹھ واتان جناب محمد۔ ییٚلہِ جمراتس پٮ۪ٹھ وٲتۍ، کائناتُک تاجدار صلی اللہ تعالیٰ علیہ وسلم۔ لیکن میانیو جوانو، میانیو بزرگو، دوٚپُن، حٲج صٲب، خیالات تھٲوۍ۔ ییٚلہِ ژٕ عرفہ کِس مٲدانس منٛز ووتُکھ، ییٚلہِ اَتہِ مزدلفہ واپس درٛاکھ، زن تہِ زاگھ تیُتھُے زن چھُکھ اَمی ساتہٕ ماجہِ زومُت۔ یا چانٮ۪ن گۄناہن کٔر مغفرت پروردگارن۔ دوٚپُن، وۄنۍ آے ژےٚ شیطانس کٔنۍ لایِنۍ۔ مگر نبی پاکن فرموو، دوٚپُن، ییٚلہِ واپس درٛاو، گۄناہن کٔرٕس پروردگارن مغفرت، مگر وۄنۍ چھُ شیطان تہِ سۭتۍ تہٕ نفس تہِ چھُ سۭتۍ۔ وۄنۍ کیٛاہ چھُ سۭتۍ؟ کیٛاہ پرواے چھُ؟ شیطان تہِ چھُ سۭتۍ۔ ہے، وَن سا، شیطان تہِ چھُس، نفس تہِ چھُس۔ یِم زٕ چیٖز چھِ مارٕنۍ۔ ہے، یِم زٕ چیٖز چھِ، یِم چھِ مارٕنۍ۔ اہن حظ، میانہِ نبی صلی اللہ علیہ وسلم، وۄنۍ کیٛاہ کرو؟ دوٚپُن، ییٚلہِ واتکھ جمراتس پٮ۪ٹھ، یِم چھے ترٛےٚ جایہِ، جمرہ اولیٰ، جمرہ وسطیٰ، جمرہ عقبیٰ، یِمن ترٛٮ۪ن جاین چھِ کنہِ لایمٕژ حضرت ابراہیم خلیل اللہ۔ مےٚ دوٚپ، یہِ کیٛاہ؟ دوٚپُن، ییٚلہِ مےٚ پنُن اولاد تُل، اَتی درٛاس پنُن اولاد قربان کرنہٕ خٲطرٕ اسماعیل ذبیح اللہ۔ یِمن ترٛٮ۪شوٕنی جاین آم شیطان۔ دوٚپُن، ہتا خواب تہِ چھُکھ اَپُزُے زانُن۔ میں نے پتھر اٹھائے اور اسے پتھر مارے۔ یِمن ترٛٮ۪شوٕنی جاین آیو مےٚ شیطان حملہٕ کرنہٕ خٲطرٕ۔ مےٚ دوٚپ، میانہِ نبی، وۄنۍ کیٛاہ کرو؟ دوٚپُن، ییٚلہِ یِم کنہِ پھٔلۍ لایکھ، ییٚلہِ یِم کنہِ پھٔلۍ لایکھ، یِم دَپٮ۪کھ، مےٚ گٔے شیطان اَتھے یِوان، وۄنۍ کیٛاہ کرٕ؟ اَمی ساتہٕ دَپٮ۪س شیطانو، آز تامَتھ کٔرنو ژےٚ گۄناہ، آز تامَتھ کھیٛاونو ژےٚ رُشوت، آز تامَتھ کھیٛاونو ژےٚ سوٗد، آز تامَتھ اوسُکھ بدکار، آز تامَتھ اوسُکھ مُنافِق، آز تامَتھ اوسُکھ چُغل خور، آز تامَتھ اوسُکھ بدتمیز، آز تامَتھ اوسُکھ بدبخت، مگر یہِ کرنو ژےٚ ژےٚ۔ ہوے بہٕ آسے بہٕ کنہِ کنہِ ہا کرکھ، یہِ نا مےٚ دُبارٕ، یہِ نا مےٚ دُبارٕ ورگہِ لایق۔ آز آ گوکھ ژٕ پانس تہٕ بہٕ گوکھ پانس۔ أتی کٔرزِ أمِس شیطانس رۄخصت، یہِ نا شیطان دُبارٕ سۭتۍ روزی۔ یہِ نہٕ شیطان دُبارٕ، ہے بڑِ وَن، یہِ نہٕ شیطان دُبارٕ سۭتۍ روزی۔ یہِ چھُے ژےٚ أتی أمِس جمراتن پٮ۪ٹھ أمِس شیطانس رۄخصت۔ ہے مےٚ سۭتۍ نسا ٲسۍ پٮ۪ٹھ۔ سبحان اللہ۔ اہن حظ یا رسول اللہ صلی اللہ تعالیٰ علیہ وسلم۔ مگر کَنہِ پھٔلۍ چھُ لایان حضرت رسول اسامہ بن زید رضی اللہ عنہ اور بلال حبشی رضی اللہ عنہ۔ یِمن چھُ دپان، دپان چھُ، میانیو یارو، ہویو تھٲیِو نظر میانیو صحابو۔ اہن حظ یا رسول اللہ، کیٛازِ؟ دوٚپُن، خبر بیٚیہِ ؤریہِ آسوا ظٲہِر نہ آسوا، یہِ ما آسہِ ییٚمہِ ؤریُک، یہِ ما آسہِ مےٚ ٲخری حج، بہٕ ہٮ۪کا ٲسِتھ نہ آسا، لہذا سیٖکھ لو۔ ہیٚچھِو کَمہِ آیہِ چھُ حج کَرُن، کَمہِ آیہِ ہیٚچھنٲے رسوٗلِ کریٖمن صلی اللہ تعالیٰ علیہ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ اَمہِ پتہٕ کیٛاہ فرمووُکھ؟ اَمہِ پتہٕ ییٚلہِ یِم درٛایہِ، اَمہِ پتہٕ چھَس وۄنۍ قۄربٲنی کَرٕنۍ۔ کیٛاہ چھَس کَرٕنۍ؟ ہے، وَن سا بٔڑی، کیٛاہ چھَس کَرٕنۍ؟ قۄربٲنی۔ سبحان اللہ۔ اَتھ پہاڑٕ کِس دامنَس تَل چھُ واتُن۔ سبحان اللہ، سبحان اللہ۔ مگر اَتہِ چھِ 63 اوٗنٹ ذبح کرنٲومٕتۍ رسوٗلِ کریٖمن۔ قربان، قربان۔ کۭتیٛاہ؟ 63، مکمل 63۔ اَمہِ پتہٕ فرمووُکھ علی رضی اللہ عنہ، اہن حظ میانہِ نبی، ووٚنمَے حظ زُو۔ دوٚپنَس، یہِ ماز تہِ کر تقسیٖم، یۄس یِمن یہِ پٮ۪ٹھٕ یہِ چمڑٕ بستہٕ وغیرہ چھُ، یہِ دِ غریٖبن، محتاجن، لاچارن۔ یہِ ماز تہِ مۄکلاو تہٕ یِہُنٛد یہِ چمڑٕ تہِ مۄکلاو۔ یِم چھِوا سٲری؟ یہِ کٔمۍ فرموو؟ رسول اکرم صلی اللہ علیہ وسلم۔ یہِ کٔمۍ کٔر قربٲنی؟ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ کیٛاہ چھُس کرُن؟ حلق۔ کیٛاہ چھُ کرُن؟ ہے، وَن سا بَڑِ۔ مَس کَس؟ کَس؟ بٲے صٲبَس۔ مگر أمِس چھُ باسان، دَپان، شاید چھُس بٕے، بیٚیہِ چھُن۔ اَتہِ چھُ پٮ۪وان علمَس تہِ لاگُن۔ اَتہِ چھُ پٮ۪وان علمَس تہِ، وَن سا، اَتہِ چھُ پٮ۪وان علمَس تہِ۔ کٲنٛسہِ چھِ دَپان، ہتا وٕچھ زِ، یہِ زِ، ہُتہِ فلٲنی جایہِ تربیت، دَپان، مےٚ کیٛاہ کَرُن، مےٚ چھُ نصف وٕچھمٕژ۔ مےٚ کیٛاہ کَرُن، مےٚ چھُ پوٚرمُت۔ وَلہٕ بوز، امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ۔ سبحان اللہ۔ کیٛازِ یہِ چھُ حلق ضروٗری کراوُن، مَس چھُ ضروٗری کَسُن۔ ییٚتہِ چھُوا سٲری؟ اللہ اکبر۔ ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ ییٚلہِ قربٲنی کٔر، اَتہِ پٮ۪ٹھ دوٚپُن، ہے، وَلہٕ سا نٲیِد صٲب، وۄستہٕ صٲب، کَس سا، کر سا حلق، کَس سا مَس۔ آو، پتھر بیوٗٹھ۔ کیٛاہ بیوٗٹھ؟ ہے، بڑِ وَن، کیٛاہ بیوٗٹھ؟ امام اعظم چھَنہٕ یاران کَتھ کینٛہہ۔ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ۔ وَلہٕ سا بیٚہہ، بیوٗٹھ۔ سبحان اللہ، سبحان اللہ، سبحان اللہ۔ ییٚلہِ بیوٗٹھ، اَتہِ لوگ پننہِ وۄستَن، کٲشِر پٲٹھۍ نٲیِد صٲبَن، یہِ حلق کَرُن۔ حلق ییٚلہِ کَرُن لوگُن، دوٚپنَس، ہے حاجی، ہے حاجی، ہے وَن سا کیٛاہ دٔلیٖل؟ ہے حاجی، وَن سا، وَن سا کیٛاہ چھُ وَنُن؟ نٲیِد صٲب، وَن سا، مَس کاسَن والیا، وَن سا، حلق کَرَن والیا، وَن سا۔ دوٚپُن، ژےٚ چھُے نا پَتہ، ییٚلہِ حلق کَرُن آسہِ، اَمہِ پَتہٕ چھُ روے پٮ۪وان، اَمہِ ساتہٕ چھُ روے پٮ۪وان قبلَس کُن کَرُن۔ ژےٚ کوکُن چھُے؟ سبحان اللہ۔ ژٕ کیٛاہ زانان؟ میں کچھ ہوں، کچھ بھی نہیں ہے۔ اَتہِ چھُ علم پٮ۪وان یک طرف ترٛاوُن۔ اَتہِ چھُ علمس پٮ۪وان لا کَرُن۔ کانٛہہ ما دَپہِ، بہٕ چھُس، مےٚ چھُ مُکمل کَرُن، کچھ بھی نہیں الا۔ وَنہٕ حٲج صٲب، ہے ابو حنیفہ، حٲج صٲب، اَتہِ ما چھُ، اَتہِ چھُ سارنٕے یِمن اَسہِ پَتہ، حٲج صٲبُن یِم توٚر، اَتہِ چھِ وَنان سارنٕے حاجی۔ اَتہِ ٲسۍ تَن بوٚڑ بارٕ ؤلی تہِ کانٛہہ، أمِس تہِ دَپان حاجی۔ أمِس تہِ وَنان بِچٲرۍ، اَتہِ ما چھُ نوٚوُے کانٛہہ، اَتہِ چھِ دَپان حاجی، مگر یہِ چھُ زانان ہو یہِ کُس چھُ۔ ہے، اَہن حظ، یہِ بیوٗٹھ کعبس کُن۔ مےٚ اچھا وۄنۍ، حاجی، حاجی۔ ییٚتہِ چھُکھا؟ دوٚپنَس، اَدٕ حلق ہے کَرُن۔ دوٚپنَس، ژٕ کیٛاہ چھُکھ دِوان؟ ژےٚ چھے نا پَتہ، نبی پاکَن دوٚپ نا، دٔچھُن دٔچھُن ٲسۍزیو کَرُن۔ ژٕ کُس سایڈ چھُکھ دِوان؟ ژٕ چھُکھا کھووُر سایڈ دِوان؟ دٔچھُن دٔچھُن چھُنا کَرُن؟ أمۍ دوٚپ، او، حلق کَرنَس منٛز گٔے نا مےٚ زٕ سہو۔ حلق کَرنَس منٛز گٔے نا مےٚ زٕ سہو۔ نہ، چلو، کانٛہہ پَرواے چھُنہٕ۔ اچھا، لاگ صبر سا پھیرٕ وۄنۍ یوکُن۔ اَہَن حظ، وۄنۍ کیٛاہ کَرو؟ سبحان اللہ۔ اَتی ترٛٲونَس نظر یَتھ دَہنَس کُن۔ دَپان، ابو حنیفہ چھُ، ہُہ چھُ حلق کَرُن، ہُہ چھُ بیٚیہِ صاف کَرُن۔ دوٚپُن، حاجی خبردار، نہ ہتا وۄستا کیٛاہ دٔلیٖل؟ نہ ژےٚ چھُتھ نا بوٗزمُت رسوٗلِ پاکَن دوٚپ، ییٚمہِ ساتہٕ حلق کَرنٲیِو، ییٚمہِ ساتہٕ مَس کٲسِو قۄربٲنی کَرنہٕ پَتہٕ، اَمہِ ساتہٕ گژھِ اِنسان آسُن ذِکرِ منٛز۔ ژےٚ چھِ یِم وُٹھ بنٛد، ژٕ کیٛازِ چھُکھ نہٕ ذِکر کَران؟ ژٕ کیٛازِ چھُکھ نہٕ؟ کیٛاہ چھُکھ وَنان؟ اللہ اکبر۔ أمِس ووٚتھ چشمانِ نار اشکِ راز۔ دوٚپُن، یہِ گوٚو مَس کاسنَس منٛز گٔے مےٚ تِم سہو۔ اما نماز خانہ کعبس طواف کران کران تہِ کانٛہہ سہو گوٚمُت؟ مےٚ ما آسہِ عرفاتس منٛز تہِ کانٛہہ سہو گوٚمُت؟ مےٚ ما آسہِ مُزدلفہس منٛز تہِ کانٛہہ سہو گوٚمُت؟ مےٚ ما آسہِ قۄربٲنی کران کران تہِ کانٛہہ سہو گوٚمُت؟ ییٚلہِ أمِس وۄستَس نظر پیٚیہِ، دوٚپنَس، "ہے حاجی، ودان کیٛازِ چھُکھ؟ پونٛسہٕ چھی نا، پونٛسہٕ گٔیی ژےٚ، رٔٹِتھ چھِیا پونٛسہٕ، ودان کیٛازِ چھُکھ؟" دوٚپنَس، "ودان چھُس نہٕ، یِم گٔے مَس تَتھ نہٕ حلق کرنس منٛز ییٖتۍ سہو۔ بہٕ چھُس دَپان، مےٚ کۭتیٛاہ سہو آسن پَتھ کُن گٔمٕتۍ۔ وۄنۍ چھُ کران مغفرت کرن وول پانے ذاتِ پاکہِ حضرت۔" ژٕ نا کٲنٛسہِ ہُنٛد کانٛہہ نا چونُے۔ آز اَتہِ چھُنہٕ وَسان یہِ پَنٕنۍ بٔڑی می نَکھٕ، اَتہِ چھُ پٮ۪وان سرخم کَرُن، اَتہِ چھُ پٮ۪وان سرخم کَرُن۔ اور پٮ۪ٹھٕ چھُ سُہ نٲیِد صٲب یُس تَتہِ آسہِ در وقتِ امام اعظم ابو حنیفہ رحمۃ اللہ تعالیٰ علیہ، سبحان اللہ، سُہ کیُتھ آسہِ ہا علما۔ اللہ تعالیٰ تھٲوِن صحت و سلامت۔ اَمہِ پَتہٕ ییٚلہِ کوٚرُن، سبحان اللہ، اَمہِ پَتہٕ گٔے کعبَس واپسی۔ اَمہِ پَتہٕ گٔے، مگر اَتھ چھِ وَنان زیارتِ کعبہ۔ زیارتِ طوافِ کعبہ، زیارتِ طوافِ کعبہ۔ سبحان اللہ، ییٚلہِ کوٚرُکھ، سبحان اللہ، اَمہِ پتہٕ گٔے بیٚیہِ چاہہِ زمزمس پٮ۪ٹھ حضرت محمد رسول اللہ۔ کھڑا چھِ، کھڑا کھڑے روے کوٚرُکھ قبلس کُن، ترٛیش دامانہ چیوٚو۔ مگر اَمہِ پتہٕ فرماوان علماء بیٚیہِ گٔے مِناہس کُن واپس۔ حضرت رسول اکرم صلی اللہ علیہ وسلم رٲژ منٛز کوٚرُکھ قیام، صبحن زوال بۄن بۄن گٔے بیٚیہِ جمرہ اولیٰ، جمرہ وسطیٰ، جمرہ عقبہ، یِمن کٔرٕکھ ترٛٮ۪ن جاین، یِمن کنہِ لاینہِ۔ مگر کینٛہہ علماء فرماوان ترٛٮ۪ن دۄہن مسلسل۔ کٔژن دۄہن؟ وَن سا کٔژن دۄہن؟ ترٛٮ۪ن دۄہن مسلسل۔ اور اَمہِ پتہٕ آیہِ بیٚیہِ مکس کُن واپس رسول اکرم صلی اللہ علیہ وسلم۔ اَمہِ پتہٕ کوٚرُکھ طوافِ وداع، طوافِ آخر طواف کوٚر اَمہِ پتہٕ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ مگر اتھ منٛز کوٚرُکھ نہٕ رمل کینٛہہ، نہ پٔکۍ تیز، اتھ منٛز پٔکۍ آرام سان۔ سبحان اللہ، ییٚلہِ صبح گوٚو، سبحان اللہ، بیٚیہِ درٛاے مدیٖنس کُن واپس حضرت رسول اکرم صلی اللہ علیہ وسلم۔ ٹایم ووت، وۄنۍ ییٚلہِ حٲج اَتہِ سپداے، پتہٕ کوٚت چھُس گژھُن؟ مدیٖنس۔ تہِ وَنَے نَیہِ جمعہ انشاءاللہ۔ توٚت گژھِ بڑٕ شیٖرِتھ تہٕ بوٗزِتھ، تَتہِ تہِ تھٲیزِ خیال در دربارِ حضرت رسول اکرم صلی اللہ علیہ وسلم۔ اللہ تعالیٰ تھٲیِو صحت و سلامت۔